السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفأمن الذين مكروا السيئات أن يخسف الله بهم الأرض أو يأتيهم العذاب من حيث لا يشعرون أو يأخذهم في تقلبهم فما هم بمعجزين. وقال النبي صلى الله عليه وسلم: إذا تبايعتم بالعينة وأخذتم أذناب البقر ورضيتم بالزرع وتركتم الجهاد سلط الله عليكم ذلا لا يرفعه عنكم حتى ترجعوا إلى دينكم، أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نعوذ بك من الهم والحزن والعجز والكسل والجبن والبخل وغلبة الدين وقهر الرجال. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. يا حي يا قيوم برحمتك أستغيث. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمام قسمٕچ تعریف، تمام قسمٕچ بزرگی و برتری، تمام قسمٕچ بڑٲیی، کبریٲیی اللہ تعالیٰ سٕنٛدِس ذاتِ وحدتس حق، یُس رب مدبر اعلیٰ اور منتظم اعلیٰ۔ اور بے عدد درود و سلام تمام انبیاء کرام علیہم الصلوۃ والسلام پٮ۪ٹھ، خصوصاً ییٚمہِ اُمت کِس رہبر، رہنما، مرشد، ہادی اعظم، سید الاولین والآخرین، امام المتقین، امام المحسنین، مخبر صادق، خاتم النبیین، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ جمعہ کِس یتھ متبرک تہٕ محترم موقعس پٮ۪ٹھ کرو أسۍ تِمن اقوامن ہُنٛد تذکر، یِمو اقوامو اللہ تعالیٰ سٕنٛز نٲزِل کردٕ شریعت، یِمو اللہ بزرگ برتر سٕنٛدِ طرفہٕ نٲزِل شُدہ آفاقی پیغام، اتھ برعکس تہٕ برخلاف پنٕنۍ روش پیش کٔر۔ یِم اللہ تعالیٰ سٕنٛدِ پیغامٕکۍ باغی بنے، یِمو رب سُنٛد کلام ٹھُکرو، یِمو وقتہٕ کٮ۪ن انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن ہُنٛد متبرک تہٕ محترم پیغام ٹھُکرو۔ تِمن اقوامن ہُنٛد نقشہٕ چھُ اللہ بزرگ برتر پننِس پٔزِس کلامس اندر مختلف جاین، مختلف سورہ مبارکن اندر یِمن متعلق ذکر کران تہٕ اسہِ وعید بوزناوان کہِ امہِ کردارٕکۍ حاملین گژھِ نہٕ اُمت مسلمہ بنٕنۍ کینٛہہ۔ ییٚلہِ سورۃ العنکبوت امہِ کِس 40مِس آیتِ کریمس کُن پنُن توجہ چھِ مبذول کران، اتھ آیتِ کریمس اندر چھُ اللہ بزرگ برتر فرماوان، فَكُلًّا أَخَذْنَا بِذَنبِهِ، پس رٔٹۍ اسہِ، پس کٔر اسہِ پکڑ تِمن اقوامن، تِمن افرادن، روٚٹ اَسہِ پرٛٮ۪تھ کانٛہہ یِمو اندر، مگر روٚٹ یِہنٛدِ گۄناہ سببہٕ یِمن سارنٕے یِم جھنجھوڑ اللہ بزرگ برترن پننہِ عذابہٕ سۭتۍ۔ یِمن کٔر پکڑ رۄبِ کائناتن۔ رۄب فرماوان، بغیر وجہ نہٕ، بلکہِ تِہنٛدِ گۄناہ کِس پاداشس اندر رٔٹۍ رۄبن۔ اللہ تعالیٰ چھُ امہِ برونٛہہ کُن ذکر کران، فمنهم من ارسلنا علیہ حاصبا۔ اکھ قوم چھُ گُزریومُت، اکھ بستی چھِ گُزریمٕژ، یِمن پٮ۪ٹھ اللہ بزرگ برترن کنہِ نٲزِل کرِ، یِمن کنٮ۪ن ہُنٛد عذاب آو از طرفِ رۄب۔ مفسرین سمجھاوان، یہِ قوم چھُ قومِ عاد۔ قومِ عاد، یِمو وقتہٕ کِس پیغمبر سٕنٛز دعوت جُٹلٲو، یِم بے شرم بنے اور یِم روگردان تہٕ متکبر بنے۔ اللہ تعالیٰ سُنٛد عذاب آو یِمن۔ رۄب فرماوان، فمنهم من ارسلنا علیہ حاصبا۔ اکھ قوم چھُ گُزریومُت، یِمن پٮ۪ٹھ اللہ تعالیٰ ہن کنٮ۪ن ہٕنٛز بارش نٲزِل کٔر، اور آج بھی ان کے اثرات اور ان کی وہ تاریخ دیکھی جا سکتی ہے، پرکھی جا سکتی ہے۔ قومِ عادس متعلق ییٚلہِ یِمو تہِ وقتہٕ کِس پیغمبر سُنٛد کتھ جُٹلٲو، وتھ جُٹلٲو، یِمن پٮ۪ٹھ آو عذاب، ہوا پوٚک، آندھی آیہِ، یۄس مسلسل واریاہ وقتہٕ خٲطرٕ۔ امہِ پتہٕ یہِ ہوا اوس زٔمیٖن پٮ۪ٹھ کنہِ تُلان، یہِ اوس زٔمیٖن پٮ۪ٹھ کنہِ تُلان، آسمان کھالان، آسمان پٮ۪ٹھ آسہٕ کنہِ واپس وسان، اور ییٚمِس پٮ۪ٹھ یہِ کٔنۍ پیٚیہِ، أمۍ سُنٛد جسمُک کلہٕ اوس الگ سپدان، اَہنٛدِ جسمُک دَڑ اوس الگ سپدان۔ کنٮ۪ن ہٕنٛز بارش کٔر اللہ بزرگ برتر۔ اکھ قوم چھُ یہِ گُزریومُت، یِمن اللہ تعالیٰ ہن کنٮ۪ن ہُنٛد عذاب نٲزِل کوٚر آسمان۔ دوٚیِم، ومنهم من اخذته الصیحة، بیٛاکھ قوم چھُ گُزریومُت، یِم آوازِ کٔرۍ ہلاک، یِم اَکہِ خوفناک آوازِ کٔرۍ تباہ تہٕ برباد۔ یتھ متعلق مفسرین لیکھان، یہِ اوس قومِ ثمود۔ قومِ ثمود، یِم کٔرۍ آوازِ ہلاک۔ اللہ تعالیٰ سُنٛد قدرت، اللہ تعالیٰ سُنٛد جاہ و جلال، اللہ تعالیٰ سٕنٛدِس غضبس چھُ انسان تمہِ ساتہٕ دعوت دِوان، ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛدٮ۪ن حرام کردہ چیٖزن اندر پنٕنۍ ذات ملوث لبہِ انسان۔ فرموو قومِ ثمود، یِم کٔرۍ آوازِ ہلاک۔ اکثر مفسرینن نزدیک اللہ تعالیٰ ہن سوٗز جبریل علیہ الصلوۃ والسلام۔ جبریل آو، اللہ تعالیٰ سُنٛد حکم، یہِ گٔے اکھ مخلوق، فرشتن ہٕنٛز مخلوق۔ جبریل سوٗز اللہ بزرگ برتر، گژھ حض قومِ ثمودٕکۍ روزن وٲلۍ، وقتہٕ کِس پیغمبر سٕنٛز دعوت ٹھُکراون وٲلۍ، وقتہٕ کِس پیغمبر سٕنٛز کتھ جُٹلاون وٲلۍ۔ اور بستی ہٕنٛدِس دہانس پٮ۪ٹھ گوٚو کھڑا جبریل علیہ الصلوۃ والسلام۔ جبریل علیہ الصلوۃ والسلامس کوٚر حکم اللہ بزرگ برتر، جبریل گژھ، یِمن چھُ رۄب سٕنٛدِ طرفہٕ یہِ سزا، یِم یہِ چٲنۍ آواز بوزن، یہِ گژھِ تِہنٛدِ خٲطرٕ موتُک تہٕ تبٲہی ہُنٛد باعث بنُن۔ جبریل علیہ السلامن دِژ بستی ہٕنٛدِس دہانس پٮ۪ٹھ کرٛٮ۪کھ، آواز دِژٕن تیٖژ زورٕ۔ روایتن اندر آمُت، ییٚمۍ یہِ آواز بوٗز، ییٚمۍ یہِ آواز بستی اندر سماعت فرموو، یِمن آیہِ کرٛہنہٕ ماز پھٔٹِتھ آسہٕ کِنۍ۔ ییٚمۍ یہِ آواز بوٗز، کرٛہنہٕ ماز آیہِ پھٔٹِتھ آسہٕ کِنۍ، کلیجہِ آیہِ پھٹنس، ییٚمۍ جبریل علیہ الصلوۃ والسلام سٕنٛز آواز بوٗز۔ دوٚیِم قوم، یُس اللہ تعالیٰ ہن آوازِ سۭتۍ ہلاک کوٚر، اور ییٚمۍ یہِ بوٗز، تٔمۍ سُنٛد کرٛہنہٕ ماز آو آسہٕ کِنۍ پھٔٹِتھ، اور یہِ بنیو یِہنٛدِ ہلاکتُک سبب۔ گٔے زٕ۔ ترٛیٚیِم، وَمِنْهُمْ مَنْ خَسَفْنَا بِهِ الْأَرْضَ۔ بیٛاکھ قوم، یِم زٔمیٖنن نٮ۪نٛگلٲے پکان ٲسۍ، پنٕنۍ دورٕ دوٗپ ٲسۍ جٲری تھاوان، پنٕنۍ تقدم ٲسۍ جٲری تھٲوِتھ دُنیٲیی طور۔ دیٖن اوس زندگی اندر کوٚڑمُت، اللہ تعالیٰ سُنٛد پیغام اوس زندگی اندر دوٗر کوٚرمُت۔ پکان ٲسۍ رویہِ زٔمیٖنس پٮ۪ٹھ متکبرانہ چالہِ۔ رب فرماوان، پسند آیہِ نہٕ یِہِنٛز چال، پسند آو نہٕ یِہُنٛد روگردٲنی، پسند آو نہٕ یِہُنٛد تکبر اللہ بزرگ برترس۔ رب فرماوان، وَمِنْهُمْ مَنْ خَسَفْنَا بِهِ الْأَرْضَ۔ واریاہ نٮ۪نٛگلٲے زٔمیٖنن، یۄس زٔمیٖن یِمن اوٚتام پناہ ٲس دِوان، اَمی زٔمیٖنن نٮ۪نٛگلٲے۔ کتھ کرنُک موقعہٕ میلیوکھ نہٕ، توبہٕ کرنُک موقعہٕ میلیوکھ نہٕ۔ مثال، قارونس ہیوٗ انسان، قارونس ہیوٗ انسان، وقتہٕ کِس پیغمبر موسیٰ علیہ الصلوۃ والسلامس یہِ ونن وول، أمِس کیٛاہ وُکت چھِ مےٚ نزدیٖک؟ أمِس کیٛاہ حیثیت چھِ مےٚ نزدیٖک؟ مےٚ چھُ دولت، مےٚ چھُ سرمایہِ، بہٕ چھُس اکھ خزانہٕ ہُنٛد وسیع، اکھ مال و جائیداد تھاون وول۔ کیٛاہ مونُن نہٕ موسیٰ علیہ الصلوۃ والسلامس؟ تکبر گوس۔ سورۃ القصص ییٚلہِ تُہۍ پٔرِو، سورۃ القصص ییٚلہِ تُہۍ پٔرِو، اللہ تعالیٰ چھُ بیان فرماوان کہِ أمِس اوس تیوٗتاہ خزانہٕ اللہ تعالیٰ ہن کٔرمٕتۍ عطا، تیٖتیٛاہ خزانہٕ۔ کتھ تھٲیزیو یاد، بیٚیہِ طرفہٕ اوس موسیٰ علیہ الصلوۃ والسلام پیدل پکان، ننہٕ ووڑ پکان، کھۄرن اوس نہٕ کِہیٖنۍ لٲگِتھ۔ اگر تُہۍ دُنیٲیی عینک لٲگِو، اگر تُہۍ میٹیریلسٹک پرسیوٹس نظرِ تل تھٲوِتھ اتھ کمپیرزن کٔرِو، تُہۍ دوٗرِو دیٖنہٕ نِش، تُہۍ کٔرِو اعراض دیٖنہٕ نِش۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر مسلمان دُنیاہس اندر وٕچھِ، اگر کانٛہہ دیٖندار، اگر کانٛہہ سرمایہ دار، اگر یہِ دیٖندار آسنہٕ باوجوٗد، با اخلاق آسنہٕ باوجوٗد، با شرم تہٕ با حیا آسنہٕ باوجوٗد، اگر یہِ بندے مومن، مگر أمِس چھُنہٕ اللہ تعالیٰ ہن رزقٕکۍ وٲفر مقدار، رزقٕکۍ وٲفر ذرایع آسان عطا کٔرمٕتۍ، یہِ چھُ غُربتٕچ زندگی بسر، یہِ چھُ مفلسی ہٕنٛز زندگی بسر کران۔ أتھی وٕچھُن سُہ صاحب، ییٚمِس نہٕ زانٛہہ ڈٮ۪کس گِنۍ تہِ چھِ گژھان، ییٚمِس نہٕ زانٛہہ مٔشۍ تہِ مٔشۍ پیٚٹھۍ، یُس اللہ تعالیٰ سٕنٛز نافرمٲنی قدمے قدمس پٮ۪ٹھ کران آسہِ۔ تُہۍ وٕچھِو یہِ، أمِس آسہِ اَمہِ باوجوٗد تہِ پھِرِ پھِرِ ژھُنمُت اللہ تعالیٰ۔ أمِس آسہِ اَمہِ باوجوٗد تہِ زیادٕ زیادٕ برکتٕکۍ دروازٕ أہنٛدِ خٲطرٕ مال و دولتٕکۍ جاگیٖر آسہِ لبان۔ فرمووُکھ، ییٚلہِ نہٕ تۄہہِ دیٖنُک یہِ ایٖمانٕچ دولت کمزور باسہِ، بے دیٖندار، بے دیٖنس سادن وول، بے دیٖنس مدد کرن وول، میانہِ ذٔریعہٕ دیٖنس فٲیدٕ، بہٕ چھُس اللہ تعالیٰ سٕنٛدِس دربارس اندر جُکن وول، مگر وٕچھُن فلٲنۍ، أمۍ چھُے نہٕ زانٛہہ نٮ۪ماز پٔرمٕژ۔ بعض اوقاتن اندر دیٖندارس پامہٕ دِوان، ہے، ژےٚ کیٛاہ ترٛاوُے نٮ۪مازِ اندر؟ وٕچھ خلق کوٚت وٲتۍ، وٕچھ ہمساے کوٚت وٲتۍ، سُہ چھُنہٕ زانٛہہ نٮ۪ماز تہِ پران، سُہ چھُنہٕ زانٛہہ مسجد کُن یِوان۔ تَلہٕ حض تٔمِس کُن ترٛاو نظر، ژےٚ تھٲونَے مسجد پتہٕ، ژےٚ تھٲونَے بانگ پتہٕ، ژےٚ تھٲونَے تلاوت پتہٕ، ژےٚ تھوونَے درسِ قرآن پتہٕ، وٕچھ دُنیا کوٚت ووت۔ وٕنہِ چھُکھ ژٕ سُے پرٛانٮ۪ن ہُنٛد خیال تھاوَن وول، دیٖنہٕ منٛز درٛاو نہٕ کٲنٛسہِ کینٛہہ۔ یہِ وَنَن وٲلۍ تہِ لَبہِ۔ مگر اسلام وَنان، محمد رسول اللہ صلی اللہ علیہ وسلم وَنان، یہِ نہٕ کمزور باسہِ سُہ پَنُن پان، یہِ نہٕ دَپہِ أمِس نافرمانَس کیٛازِ زیادٕ زیادٕ رۄبَن کوٚرمُت عطا۔ فرموو، فہو استدراج، اَتھ چھِ وَنان مہلت، اَتھ چھِ وَنان استدراج۔ یہِ چھُ اَمہِ خٲطرٕ مہلت آسان، مہلت آسان۔ اگر آو واپس تہٕ بہتر، اگر نہٕ واپس آو، تیٚلہِ چھُس پننِس عتاب و عذابس اندر گرفتار کران پروردگار، تیٚلہِ چھُ أمۍ سُنٛد آخرت برباد گژھان۔ یہِ چھُ مہلت نافرمانس اگر دنیا دی پروردگار۔ اگر ژےٚ کم آسی، شکر کر، زیادٕ کھولہِ برکتٕکۍ دروازٕ چانہِ خٲطرٕ پروردگار۔ دیٖن چھِ سۄ نعمت ییٚمہِ ورٲے نہٕ انسانس شوٗب چھِ۔ ایمان چھِ سۄ نعمت ییٚمہِ ورٲے نہٕ انسانس شوٗب چھِ۔ أمِس ٲسۍتن دُنیہٕچ دولت، ایمان آسٮ۪س نہٕ، اسلام آسٮ۪س نہٕ، بے عزت چھُ دُنیاہس اندر تہِ، آخرتس اندر تہِ چھُ نامراد۔ قارون، موسیٰ ہس مقابل دولت، سورۃ القصص ونان تیٖژاہ ٲس دولت، اکھ بٔڑ جماعت ٲس، خزانہٕ نِش کۄزٕ تُلان قارونس، تِمن تہِ ٲس کمرس تکلیف لگان کۄزٕ تُلان تُلان۔ تیوٗتاہ ٲس دولتن ہُنٛد انبار قارونس۔ وقتہٕ کِس پیغمبر سٕنٛز دعوت باسے حقیٖر۔ اے کیٛاہ؟ أمِس کتہِ گٲڑۍ؟ أمِس کتہِ بنگلہٕ؟ ییٚلہِ رب سُنٛد پیغمبر آسہِ ہا، تیٚلہِ آسہِ ہا أمِس واریاہ واریاہ دُنیٲیی چیٖز، آسٲیِش ٲس۔ اللہ تعالیٰ ہس گوٚو نہٕ پسنٛد۔ رب فرماوان، "ومنهم من خسفنا به الأرض۔" اللہ تعالیٰ ہن نینگلو زمین، نینگلو خزانن سان، أمۍ سُنٛدٮ۪ن جایدادس سان، أمۍ سُنٛد مال ہٮ۪تھ، أمۍ سُنٛد خزانہٕ ہٮ۪تھ تباہ تہٕ برباد کوٚر ربن۔ زمین نینگلو، مال و دولت لوٚگ نہٕ بکار، مال و دولت تہٕ سرمایہ لوٚگ نہٕ بکار، یہِ ہیوٚک نہٕ رب سٕنٛدِ عذاب نِش أمِس بچٲوِتھ۔ أمِس ہیوٚک نہٕ دُنیٲیی آسٲیِش تہٕ کمفرٹس اللہ تعالیٰ سٕنٛدِ عذاب نِش بچٲوِتھ۔ نینگلو اللہ تعالیٰ ہن زمینس اندر نینگلو، لاسٹس ترے اَسہِ کتھ فکرِ۔ اللہ تعالیٰ ہن کٔر نہٕ أمۍ سٕنٛز کتھ قبوٗل۔ یہِ تہِ چھِ دُنیا وٕچھان۔ اَمہِ پتہٕ، "ومنهم من أغرقنا"، واریاہ چھِ تِم یِم پھاٹنٲے آبس منٛز پروردگار۔ واریاہ چھِ تِم یِم پھاٹنٲے آبس منٛز اللہ بزرگ برترن۔ فرعونس ہیوٗ۔ فرعونس ہیوٗ۔ فرعونس ہیوٗ صاحب۔ ییٚمۍ ووٚن، ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن ووٚنُس، ہے وَلہٕ مانُن پنُن معبوٗد، معبوٗدِ حقیٖقی، ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، ییٚمۍ سٕنٛز ذاتی صفت مستوی علی العرش چھِ، ذاتِ مبارک، ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، قدم برہانہ، تیوٗت اوسُس تکبر۔ اکھ دوٚپُن یہِ، "انا ربکم الاعلی"، بٕے چھُس بوٚڑ رب، بٕے چھُس بلند بالا رب۔ مےٚ ورٲے شوٗبہِ نہٕ کٲنٛسہِ ہٕنٛز بندگی کینٛہہ، مےٚ کٔرِو عبادت۔ ییٚمۍ معبوٗد آسنُک دعویٰ کوٚر، أمِس تیوٗتاہ تکبر اوس پننِس پانس پٮ۪ٹھ۔ قرآن مقدس چھُ غالباً سورۃ القصصس اندر ونان، دپان أمۍ دوٚپ پننٮ۪ن ساتھین، ہامانس دوٚپُن، "ہے ہامان، نیر۔" أمۍ دوٚپُس، "کیٛاہ حض کرُن؟" دوٚپنس، "سیرِ ترٛاو، بٹھٕ بناو۔" أمۍ دوٚپُس، "امہِ پتہٕ کیٛاہ کرٕ؟" دوٚپنس، "بٹھٕ بناو، سیرِ ترٛاو، اکھ بٔڑ عمارت بناو۔" ییٚمِس ربس متعلق موسیٰ علیہ السلام دعوت دِوان، سُہ انن بہٕ نعوذ باللہ آسمان پٮ۪ٹھ وٲلِتھ۔ یہِ اوس اکھ سوال۔ دریاوس اندر پھاٹنوو ربن، اور رہتی دنیا تک اللہ نے تمام دنیا کے رہنے والوں کے لیے اس کو ایک عبرت کی نشانی کے طور پر پیش کیا ہے۔ قیامت گژھِ بپا، تمام نافرمانن خٲطرٕ روزِ عبرت۔ زمینس اندر اللہ تعالیٰ ہن نینگلو آبس اندر، آبن زول، آبن زول فرعون، تٔمۍ سٕنٛدۍ ساتھی۔ موسیٰ علیہ السلامس دیُت پناہ ربِ کائناتن، أمۍ سٕے چھُ رب ونان۔ سمندر کُنُے، موسیٰ علیہ السلام تہٕ تسٕنٛدۍ متبعین گُزرے امہِ اندر، مگر فرعون تہٕ تسٕنٛدۍ ساتھی کٔرۍ غرق اللہ بزرگ برتر۔ اور ظٲلم، آبس چھُنہٕ زالنُک طاقت، مگر یُس یہِ اللہ تعالیٰ سُنٛد قدرت، اللہ تعالیٰ سُنٛد حُکمس چھُ ماتحت آسان۔ آبس کوٚر حُکم یہِ زالُن، مگر واپس دیٖزِ أمۍ سُنٛد جسم۔ یِم باقٕے روزن، تِم وٕچھن اللہ تعالیٰ سُنٛد مقابل یُس یِنہٕ وول آسہِ، سُہ چھُنہٕ عزت لبن وول۔ اور تٔمۍ سٕنٛز لاش چھِ وٕنکٮ۪ن تہِ مصرٕ کِس عجایب گرس اندر موجود۔ غرق کرِ اللہ تعالیٰ آبس منٛز پھاٹن، اے رۄبا۔ اور امہِ پتہٕ، وما كان الله ليظلمهم ولكن كانوا أنفسهم يظلمون۔ اللہ تعالیٰ ہن کوٚر نہٕ یِمن پٮ۪ٹھ ظُلم۔ اللہ تعالیٰ چھُنہٕ ظُلم کرن وول، اللہ تعالیٰ چھُنہٕ زیادتی کرن وول، بلکہِ ولكن كانوا أنفسهم يظلمون۔ یِم ٲسۍ یِم، یِمو پننٮ۪ن نفسن پٮ۪ٹھ پانے ظُلم اوس۔ یِم ٲسۍ تِم صاحب، تِم اقوام، یِمو پننٮ۪ن نفسن پٮ۪ٹھ پانے ظُلم کٔرِتھ اللہ تعالیٰ سٕنٛدِس غضبس ٲس دعوت دِژمٕژ۔ اور امہِ پتہٕ قرآن مقدس ونان، أسۍ یِم گٔے پٔتِم اقوام۔ سورۃ النحل، آیت نمبر 45 پٮ۪ٹھ 47 آیت کریمہ۔ وۄنۍ یِم بوزن وٲلۍ، وۄنۍ یِم، یِمن کُن مخاطب، قرآن مقدس ییٚمۍ پوٚرمُت آسہِ، قرآن مقدس متعلق چھُ یہِ اصوٗل، العبرة بعموم اللفظ لا بخصوص السبب۔ یہِ کتھ کمہِ سببہٕ چھِ آیتِ کریمہ نازل گٔمٕژ؟ Hardly matters. امیُک یُس عموم چھُ سانہِ خٲطرٕ، یہِ چھُ سانہِ خٲطرٕ نصیحت، یہِ چھُ سانہِ خٲطرٕ سبق، یہِ چھُ سانہِ خٲطرٕ نصیحت، یہِ چھُ سانہِ خٲطرٕ پیغام دِوان۔ رۄب فرماوان، تِم، تِہُنٛد حالت وٕچھِو، تُہۍ یِم چھِو۔ أفأمن الذين مكروا السيئات؟ ہے، وٕنکٮ۪ن 2024 منٛز قصبٕکۍ روزن والہِ یا گامٕکۍ روزن والہِ؟ معیار چھُ رۄبس نزدیٖک۔ إن أكرمكم عند الله أتقاكم۔ رۄبس نزدیٖک چھُ پسندیٖدٕ سُہ، گامُک ٲسۍتن یا قصبُک ٲسۍتن، یا گامُک ٲسۍتن یا بازرُک ٲسۍتن۔ رۄبس نزدیٖک چھُ تقویٰ معیار۔ یُس یوٗتاہ پرہیزگار، سُہ چھُ تیوٗتاہ آنریبل اللہ تعالیٰ سٕنٛدِس دربارس۔ نہ چھُ گامُک تھوٚد، نہ چھُ بازرُک تھوٚد، نہ چھُ ہاے فاے مکان تھاون وول تھوٚد، نہ چھُ مُلٲزِم تھوٚد۔ تھوٚد چھُ تقویٰ اللہ تعالیٰ سٕنٛدِس دربارس اندر تُلن وول۔ اور اسہِ ونن والٮ۪ن، أفأمن الذين مكروا السيئات؟ ہے، تُہۍ یِم وٕنکٮ۪ن چھِو، کیٛاہ تُہۍ وٕنکٮ۪ن گۄناہ کرن وٲلۍ چھا یہِ خیال کہِ تُہۍ چھِو اللہ تعالیٰ ہن یَلہٕ ترٛٲومٕتۍ، تُہۍ چھِو اللہ تعالیٰ ہن بغیر کانٛہہ نگہبٲنی یَلہٕ ترٛٲومٕتۍ؟ أفأمن الذين مكروا السيئات؟ ہے گۄناہ کرن والہِ، نافرمٲنی کرن والہِ، ژےٚ چھُے یہِ خیال ژٕ چھُکھ رۄبن یَلہٕ ترٛوومُت؟ أن يخسف الله بهم الأرض۔ کیٛاہ مےٚ چھُنا طاقت وٕنکٮ۪ن گۄناہ کرن وٲلِس نٮ۪نٛگلایہِ زٔمیٖنس اندر پروردگار؟ کیٛاہ مےٚ چھُنا طاقت کہِ گۄناہ کرن وٲلِس، نافرمٲنی کرن وٲلِس نٮ۪نٛگلایہِ زٔمیٖن، زٔمیٖنس اندر بڑناون، زٔمیٖن کر شق، زٔمیٖن نٮ۪نٛگلایس؟ مےٚ چھُنا یہِ طاقت؟ امہِ پتہٕ، أو يأتيهم العذاب من حيث لا يشعرون، یا تِمو وتو کرہو عذاب، تِمو وتو سوزہو عذاب، یِمو وتو نہٕ تۄہہِ وہم و گُمان آسِوٕ، تِمو وتو کرہو عذاب، یِمو وتو نہٕ تۄہہِ وہم و گُمان آسہِ۔ مسلمان، یہِ چھِ اللہ تعالیٰ سٕنٛز قدرت۔ أو يأخذهم في تقلبهم۔ کیٛاہ اللہ تعالیٰ ہس چھنا یا رٹوا اللہ تعالیٰ في تقلبهم؟ مراد چھُ، تُہۍ ٲسِو پنُن کاروبار کران، تُہۍ ٲسِو پننہِ بے شرمی سۭتۍ آوٕرۍ، تُہۍ ٲسِو پننہِ بد اخلٲقی سۭتۍ آوٕرۍ، تُہۍ ٲسِو دُنیا کماونس سۭتۍ آوٕرۍ، تُہۍ ٲسِو مادیت کِس دورِ دورہس اندر آوٕرۍ، تُہۍ ٲسِو نافرمٲنی اندر پنٕنۍ ذات لبان، تُہۍ ٲسِو پنُن زِراعت کماونس اندر آوٕرۍ۔ أو يأخذهم في تقلبهم، اتھ کارٕبارس دوران، بے شرمی دوران، دیٖن چھُنہٕ یاد روٗدمُت۔ جوان بعض لٔگۍمٕتۍ مذاق کرنس اندر آوٕرۍ۔ دیٖنُک چھُنہٕ پرواہ، دیٖنُک چھُنہٕ غم۔ جوانن چھُ وۄنۍ یۄس ذمہ دٲری جوانس ٲس عائد آمٕژ کرنہٕ، أمۍ چھُ وۄنۍ بدل ذمہ دٲری رٔٹمٕژ۔ یہِ چھُ وۄنۍ مذاقس سۭتۍ آوُر۔ از چھُ شعبہ، از چھُ بنیومُت یہِ کار۔ از گٔے پرینک کال کرن وٲلۍ، کھجل خوار مسلمانن کرن وٲلۍ، مسلمانس کھجل کرن وٲلۍ، ذلیل کرن وٲلۍ، جوانس یِہوٚے کٲم۔ رۄب فرماوان، یِہوٚے بے شرمی تہٕ بے حیٲیی آسٮ۪کھ پھٲلاونس اندر۔ بلکہ رسول اکرم صلی اللہ علیہ وسلمو فرموو، یُس اپُز کتھ۔ ؤنِتھ کٲنٛسہِ اسنایہِ، اَپُز کتھ ؤنِتھ، دھوکہٕ دِتھ، مذاق کٔرِتھ کٲنٛسہِ اسنایہِ۔ فرمووُکھ، تٔمِس چھُ جہنمٕچ وعید بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ یہِ کار بنیومُت، از چھُ یِم فتنہٕ بنیمٕتۍ۔ رب فرماوان، اے اتھ بے شرمی اندر نا رب سُنٛد عذاب ییٖوٕ۔ اے جوان، یہِ نہٕ خجل خار بیٚیِس کرن کرن اللہ تعالیٰ سٕنٛز پکڑ یی۔ أو تقلبهم، أو يأخذهم في تقلبهم۔ تۄہہِ رٹوٕ اللہ تعالیٰ یِم بے شرمی کرن کرن، بد اخلاقی کرن کرن، بے شرمی کرن کرن، سوشل میڈیاہس پٮ۪ٹھ، زمینس اندر، سوسائٹی اندر۔ فما هم بمعجزين۔ چھُو نہٕ طاقت، چھُو نہٕ طاقت تۄہہِ کہِ تُہۍ کیٛاہ ہیٚکِو اللہ تعالیٰ ہس عاجز أنِتھ؟ تُہۍ کیٛاہ ہیٚکِو اللہ تعالیٰ سُنٛد عذاب رُکٲیِتھ؟ مُسلمانو، ییٚلہِ اللہ تعالیٰ سٕنٛز پکڑ چھِ یِوان، اللہ تعالیٰ سٕنٛدِس عذابس برٛونٛہہ کنہِ چھنہٕ پیغمبر سٕنٛز مداخلت تہِ پتہٕ قابل قبول آسان۔ یہِ وۄنۍ آو ابراہیم علیہ الصلوۃ والسلامن، اے میانہِ رۄبہٕ، ژٕ کِتھ پٲٹھۍ کرِہن؟ ابراہیم علیہ الصلوۃ والسلامن ونیاو، اے میانہِ رۄبہٕ، ژٕ کِتھ پٲٹھۍ کرِہن قومِ لوٗط ہلاک؟ تتھ اندر چھُ وقتُک پیغمبر زندہ۔ اللہ تعالیٰ ہن دوٚپُس، اے ابراہیم، اے ابراہیم علیہ الصلوۃ والسلام، ہمیں کس کو بچانا ہے، کس کو عذاب دینا ہے، ہم بخوبی جانتے ہیں۔ ہمیں پتہ ہے ہمیں کس کو عذاب دینا ہے اور کس کو اس عذاب سے محفوظ رکھنا ہے۔ ییٚلہِ اللہ تعالیٰ سٕنٛز پکڑ یِوان، رب فرماوان، فما هم بمعجزين۔ اے پتہٕ نہ پورنو اتھ آسمانس، نہ ہیٚکِو زمینس کھۄر لٔگِتھ، ییٚلہِ اللہ تعالیٰ سٕنٛز پکڑ یِوان۔ یہِ نہٕ تُہۍ روگردان گٔژھِو، یہِ نہٕ دیٖن ترٛٲیِو، یہِ نہٕ مذاق کٔرِو قرآن مقدسس تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اللہ تعالیٰ سٕنٛدِ عذابس ہیٚکِو نہٕ تُہۍ مقابل کٔرِتھ تہٕ نہ ہیٚکِو نہٕ تُہۍ رب عاجز أنِتھ۔ اور امہِ پتہٕ حدیث مبارک، یہِ چھُ اکھ طویل موضوع۔ اکھ گوٚو یہِ، بیٛاکھ سبب اقوامن ہٕنٛز حالت، امہِ پتہٕ اسہِ رب باخبر کران۔ بیٛاکھ سبب کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم ہاو۔ سنن ابو داؤد، حدیث مبارک 3462، 3462۔ پیغمبر برحق صلی اللہ علیہ وسلم فرماوان، أسۍ چھِ نافرمان پرٛٮ۪تھ کُنہِ سطحس پٮ۪ٹھ، کم کینٛژھا وفادٲری نظرِ یِوان، ذلت والٮ۪ن آل، اللہ تعالیٰ سُنٛد عذاب یِوان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ حدیث مبارک چھُ تفصیلُک مطالبہٕ کران۔ لہذا یہِ حدیث مبارک تھاوو أتھی، یہِ کرو بیٚیہِ جمعس اندر انشاءاللہ بیان۔ بیٛاکھ آیت کریمہ پرو أسۍ اتھ بارس اندر، یتھ منٛز اللہ بزرگ برتر اسہِ چھُ متنبہ کران۔ سُہ حدیث مبارک پرو بیٚیہِ جمعس اندر۔ سورۃ الروم چھِ آیت کریمہ، اتھ منٛز تہِ چھُ اللہ تعالیٰ متنبہ کران، اتھ منٛز تہِ چھُ اللہ تعالیٰ باخبر کران۔ رب فرماوان، سورۃ الروم نٔیِم آیت کریمہ، اولم یسیروا فی الارض، ہے روئے زمینس پٮ۪ٹھ چھُو نا نژُن تگان، پکُن تگان؟ تُہۍ چھِو نا روئے زمینٕکۍ سیاح بنیمٕتۍ؟ سیاح بنیمٕتۍ۔ فینظروا کیف کان عاقبۃ الذین من قبلہم۔ روئے زمینس پٮ۪ٹھ نٔژِو مسلمانو، روئے زمینس پٮ۪ٹھ بٔنِو سیاح۔ اور پتہٕ وٕچھِو تِمن اقوامن ہٕنٛز حالت، یِم اقوام اللہ تعالیٰ سٕنٛدۍ نافرمان بنیمٕتۍ، تۄہہِ برونٛہہ کون چھُ گُزریمُت۔ گردش کیجیے، وزٹر بٔنِو روئے زمین اور وٕچھِو اللہ تعالیٰ ہن کیٛاہ چھُ کوٚرمُت تِمن سۭتۍ، یِم تۄہہِ برونٛہہ چھِ آمٕتۍ، تِم کٕم ٲسۍ؟ تِمن متعلق رب کران۔ کانوا اشد منہم قوۃ۔ تِم ٲسۍ تُہنٛدِ کھۄتہٕ طاقتور۔ مکین یِوان وننہٕ، ہے، یہِ نہٕ تۄہہِ پننِس طاقتس پٮ۪ٹھ گُمنڈ آسہِ، یہِ نہٕ پننِس طاقتس پٮ۪ٹھ تہٕ پننِس سرمایس پٮ۪ٹھ تۄہہِ تکبر آسہِ۔ کانوا اشد منہم قوۃ۔ اسلام پیغمبر صلی اللہ علیہ وسلم۔ رب فرماوان، ؤنِو حض یِمن، کانوا اشد منہم قوۃ، وہ آپ سے زیادہ طاقتور۔ تِم ٲسۍ تُہنٛدِ کھۄتہٕ طاقتور۔ اور طاقت اتنی، پہاڑ تراشنے۔ اپنا تعمیر پیش کرنے والے تھے، پہاڑوں کو تراش کر اپنے مکانات بنانے والے تھے وہ۔ تِم ٲسۍ پہاڑ تراشان، پتہٕ ٲسۍ مکان۔ آز چھُکھ نہٕ أڑِس گھنٹس کامہِ دَران، آز چھُکھ نہٕ گھنٹس کامہِ دَران۔ تِمن ہُنٛد تذکر رب فرماوان، تِم ٲسۍ تِم یِم طاقتس اندر سٮ۪ٹھاہ زیادٕ مضبوٗط ٲسۍ، تُہنٛدِ کھۄتہٕ زیادٕ۔ وآثار الارض، تِم ٲسۍ زٔمیٖنس اندر بیول وَوان وٲلۍ، کاشتکار۔ تِم تہِ ٲسۍ زٔمیٖندٲری کرن وٲلۍ، تِم تہِ ٲسۍ زٔمیٖنس بیول وَوان وٲلۍ۔ امہِ پتہٕ وعمروها اکثر مما عمروها، تِمن ٲس آباد ٲسۍ تِم تُہنٛدِ کھۄتہٕ زیادٕ، آباد ٲسۍ تُہنٛدِ کھۄتہٕ زیادٕ، آباد ٲسۍ تُہنٛدِ کھۄتہٕ زیادٕ، رزقٕکۍ ذرایع ٲسِکھ اللہ تعالیٰ ہن عطا کٔرمٕتۍ، اور عمرِ اندر تہِ ٲسۍ تِم برکت لبان تُہنٛدِ کھۄتہٕ زیادٕ۔ 200 ؤری، 300 ؤری ٲس عمر آسان۔ تِمن ٲس عمر تہِ، نہ ہیٚکِو عمر بچٲیِتھ، نہ ہیٚکِو طاقت بچٲیِتھ، نہ ہیٚکِو مال بچٲیِتھ۔ رب فرماوان، امہِ پتہٕ تِم ٲسۍ زٔمیٖنس اندر بیول وَوان وٲلۍ، کاشتکار سٲنۍ پٲٹھۍ، اور بیٚیہِ ٲسۍ تِم آباد سانہِ کھۄتہٕ زیادٕ۔ رب فرماوان، وجاءتهم رسلهم بالبينات۔ ہے، تِمن تہِ آیہِ وۄنۍ کتھ سمجھاون وٲلۍ۔ ہے، تِمن تہِ آیہِ وۄنۍ کتھ سمجھاون وٲلۍ۔ مگر جھٹلایا انہوں نے۔ ان کی نہیں مانی، ان کی تکذیب کی۔ ان کو یہ کہا، جو پیغام آپ ہمیں پہنچانا چاہتے ہو، یہ اللہ کی طرف سے نازل کردہ نہیں ہے، یہ اللہ کی طرف سے نازل شدہ پیغام نہیں ہے، ہمیں مت سنائیے، ہم سننے کے لیے تیار نہیں ہیں اس پیغام کو۔ وجاءتهم رسلهم بالبينات، واضح دلائل، واضح براہین سان آیہِ تِمن نِش انبیاء کرام، مگر نہیں مانا۔ انہوں نے جھٹلایا، انہوں نے تکذیب کی، اپنی بستیوں سے ان کو نکالا۔ ہے یہِ کیٛاہ أکۍ سٕنٛز کتھ کرن وول؟ ہے یہِ کیٛاہ اسلامٕچ کتھ کرن وول؟ یہِ کیٛاہ توحیدٕچ کتھ کرن وول؟ أمِس کٔرِو زٔمیٖن تنگ، بستی اندر مہ دِیوس روزنہٕ۔ اور کنہِ لٲیِو کنہِ، بستی اندر کٔڑِو نٮ۪بر، مسجد اندر یوت مہ کٔڑِو نٮ۪بر کینٛہہ، بستی اندر کٔڑِو نٮ۪بر۔ وجاءتهم رسلهم بالبينات، واضح دلائل سان آیہِ انبیاء کرام، مگر مونُکھ نہٕ، جھٹلووُکھ، روگردٲنی ہٲوُکھ، متکبرانہ روش ہٲوُکھ۔ رب فرمان، رٔٹِم پننِس عذابس اندر۔ فما كان الله ليظلمهم، فما كان الله ليظلمهم ولكن كانوا أنفسهم يظلمون۔ ہے، یِمن پٮ۪ٹھ نہ کوٚروٕ ربن ظلم، بلکہ یِم ٲسِو پانے پننٮ۪ن پانن پٮ۪ٹھ ظلم کرن وٲلۍ۔ یِم ٲسۍ پننٮ۪ن پانن پٮ۪ٹھ پانے زیادتی کرن وٲلۍ۔ اللہ تعالیٰ ہن چھُ پننِس ذاتس متعلق ظلم حرام کوٚرمُت۔ رب فرماوان، یِم ٲسۍ پننِس ذاتس پٮ۪ٹھ پانہٕ ظلم کرن وٲلۍ۔ امی دیُتُکھ اللہ تعالیٰ سٕنٛدِس غضبس دعوت۔ اور یِم عذاب تُہۍ وٕچھان چھِو، از تہِ ہیٚکِو تُہۍ تِمن قومن ہُنٛد نقشہٕ وٕچھِتھ رویہِ زٔمیٖنس پٮ۪ٹھ موٗجوٗد، یِمن قومن اللہ تعالیٰ سُنٛد غضب نٲزِل۔ اللہ تعالیٰ تھٲیِن اَسہِ پننہِ غضبہٕ نِش محفوٗظ، پننِس رحمتس اندر کٔرِن جاے۔ ربنا تقبل منا إنك أنت السميع.